السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ویلکم چھُ تۄہہِ میانہِ یوٗٹیوٗب چینلہِ منٛز، یَتھ ناو چھُ کشمیٖری کُکِنگ 01۔ آز رَنو أسۍ ہاکھ تہٕ ژامَن۔ اگر تۄہہِ ویٖڈیو پسنٛد آو، لایک، شیئر، سبسکرایب کٔرۍزیو، کومنٹ باکسَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ یہِ نیوٗ مےٚ یَتھ تایہِ منٛز آب۔ اَتھ ترٛٲو مےٚ یہِ لیٚدرِ چمچہٕ اکھ۔ یہِ چھِ مےٚ ژامَن تھٲومٕژ کَٹ کٔرِتھ پیٖسِز۔ یہِ ترٛاوُن وۄنۍ اَتھ لیٚدرِ آبَس منٛز، اَتھ کھالوُن اَکھ گرٛٮ۪کھ۔ اَتھ کھٔژ گرٛٮ۪کھ، یہِ تُلَن بہٕ اَمہِ لیٚدرِ آبہٕ منٛز تھوٚد۔ ترٛاوَن بہٕ یَتھ پَلیٹَس منٛز۔ یہِ چھِ واریاہ آسان ریسِپی بَناوٕنۍ۔ ترٛوو مےٚ یَتھ تایہِ منٛز تیٖل، یہِ ژامَن کَرون أسۍ فرٛاے۔ توٚتام کَرون یہِ فرٛاے، یوٚتام گولڈَن برٛاوُن گژھِ۔ اَتھ دِمو أسۍ پھیُر، یہِ چھِ اَکہِ سایڈٕ گٔمٕژ گولڈَن برٛاوُن۔ یہِ تُلوُن أسۍ تھوٚد، یہِ تھاوون أسۍ پَلیٹَس منٛز۔ اَتھ منٛز ترٛاوون أسۍ بیٚیہِ ژامَن، وۄنۍ کَرون أسۍ سُہ تہِ فرٛاے۔ ماشاء اللہ، تُہۍ وٕچھِو، یہِ کِژھ چھِ گٔمٕژ فرٛاے۔ یہِ کَرون أسۍ اوٚتام فرٛاے، یوٚتام یہِ گولڈَن برٛاوُن گژھِ۔ یِم چھِ مےٚ نِمٕتۍ مصالہٕ، یِم کَرَکھ بہٕ اَتھ منٛز ایڈ۔ یہِ ترٛوو مےٚ اَتھ لیٚدرِ چمچہٕ اکھ۔ وۄنۍ ترٛٲے مےٚ اَتھ مرژٕوانٛگَن چمچہٕ زٕ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ آب۔ یِم ترٛاوٕ بہٕ اَتھ مصالہٕ منٛز۔ ہاکھ چھُ مےٚ تھوٚمُت چھٔلِتھ، وۄنۍ کَرٕ بہٕ یہِ اَتھ رَسَس منٛز ایڈ۔ یِم ترٛٲے مےٚ اَتھ نوٗنہٕ چمچہٕ زٕ۔ وۄنۍ کَرٕ بہٕ اَتھ لِڈ بنٛد، اَتھ دِمو اَکھ یا زٕ وِسلہٕ۔ وِسل دِتھ ترٛاوٕ بہٕ اَتھ یہِ ژامَن منٛز، دِمہٕ بہٕ اَتھ بیٛاکھ اَکھ وِسل۔ وۄنۍ کَرون أسۍ یہِ سٔرٕو۔ اگر تۄہہِ ویٖڈیو پَسنٛد آو، لایِک، شِیر، سَبسکرایب کٔرۍزیو۔ کومٮ۪نٛٹ باکسَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ چَنَل کٔرۍزیون سَبسکرایب۔ اللہ حافظ۔